بسم اللہ الرحمن الرحیم۔ یاسین چینلہِ منٛز چھُ تۄہہِ سارنٕے دوستن ہُنٛد خوش آمدید۔ دوستو، مولانا جلال الدین روم رحمۃ اللہ علیہن چھِ اکھ حکایت بیان کٔرمٕژ تہٕ تُہۍ دوست کرہو زٲنیاب۔ تِم چھِ لیکھان، یہِ ہسا اوس اکھ نفر اکھ مٲتھرِ گُر، تہٕ یِہوے ہسا گوٚو اکہِ دۄہ جنگل، یہِ اوس یِم سرپھ ورپھ رٹان تہٕ پتہٕ اوس لُکن ہاوان تماشا، یِہوے سرپھٕ تماشا۔ پتہٕ ہسا گوٚو یہِ جنگل، تہٕ جنگل ہسا وُچھ أمۍ اکھ بوٚڑ أجدر اکھ، تہٕ یہِ اوس شِنہٕ جنگل، مگر أمِس أجدرس اوس تۭر لٔجمٕژ، اتہِ اوس ماینس، تہٕ یہِ اوس سُکڑیومُت، یہِ اوس نہٕ سۄسرایا وۄسرایا کران کِہینۍ۔ أمۍ ہسا، أمۍ سفیرن لگٲے أمِس دوٗرِ کَنہِ پھٔلۍ زٕ ژور۔ أمۍ ییٚلہِ نہٕ سۄسرایا وُچھ یہِ کِہینۍ کران، تہٕ دوٚپُن، چھُنا صلاح بہٕ نِمن یہِ جنگل تہٕ یوٚت پانس سۭتۍ، تہٕ بہٕ زینہٕ أمِس واریاہ پونٛسہٕ ٹوٗنٛک، یعنی أمِس گوٚو نفس ہیوی۔ أمۍ ہسا ترٛٲو أمِس رز تہٕ اوٚنُن واتنووُن عراقس اندر۔ یہِ چھُ پیٖرِ روٗمی رحمۃ اللہ علیہ مثنوی پاکس منٛز لیکھان، دپان، جنگلٕچ ماینس تہٕ عراقُک 40 ڈگری، 45 ڈگری گرم۔ ییٚلہِ ہسا أمِس گرمی برابر أمِس أجدرس لٔج تہٕ لُکھ کٔرۍ أمۍ جمع، وٲیِن سۄ ڈابٕر، دوٚپنکھ، ؤلِو وٕچھِو تماشہٕ، مےٚ کیٛاہ تماشہٕ تُہنٛدِ خٲطرٕ اوٚنمُت۔ تہٕ أمِس لٔج گرمی، ییٚلہِ تٔمِس ہوش آو، تٔمۍ ہسا کھیوٚو گۄڈٕنیتھ یِہوے ڈابٕر وایَن وولُے، یعنی سفیرا۔ تہٕ پتہٕ یِم أنٛدیو أنٛدیو لُکھ تماشہٕ ٲسۍ وٕچھان، تہٕ تِم تہِ ہسا نینٛگلٲیِن۔ یہِ چھِ مثنوی پاکس منٛز یِم بیان کران پٲنٛژِم جلد۔ تہٕ سمجھاوان چھِ مولانا، نفس تہِ ہسا چھُ یِتھے کٔنۍ اکھ اجگر۔ یوٗتاہ ژٕ یہِ سردی منٛز تھاوِہن، تیوٗت ہسا چھُ ٹھیٖک، یُتھ نہٕ أمِس گرمی دِکھ۔ اگر ہسا أمِس گرمی لٔجی تہٕ یہِ ہسا وُچھی ژےٚ۔ یہِ چھُ اَسہِ برابر تَمہِ ساتہٕ تران فِکرِ، ییٚمہِ ساتہٕ أسۍ پننِس کمرس منٛز پرٛیویٹ چھِ آسان پننہِ خاندارنہِ نِش۔ تَمہِ ساتہٕ گژھِ اِنسان تجرُبہٕ کرُن کہِ أمِس کِتھ کٔنۍ چھُ یہِ اَتھ شہوتس منٛز مُلوث کران۔ بہرحال، سُہ چھُ وۄنۍ بیٛاکھ اکھ بحث اکھ۔ یِتھے کٔنۍ اگر أسۍ وٕچھو تہٕ ییٚمہِ ساتہٕ أسۍ کانٛہہ اللہ تعالیٰ سُنٛد کانٛہہ تہِ کٲم چھِ آسان، فرض آسان انجام دیُن، تہٕ یہِ نفس چھُ أسۍ تَتہِ تِتھ کٔنۍ اُلجاوان، یہِ چھُ اَسہِ منٛز لالٕچ کران پٲدٕ، ییٚمہِ سۭتۍ أسۍ پتہٕ دُنیہٕچہِ تِژھِ تبٲہی منٛز پٮ۪وان چھِ، ییٚتٮ۪تھ نہٕ اَسہِ خۄدایَس ورٲے پتہٕ کٕہٕنۍ چھُ ہٮ۪کان بچٲیِتھ، صرف ذاتِ پاکہِ حضرت اللہ جل شانہ، سُہ تہِ ییٚلہِ تٔمِس اَسہِ پٮ۪ٹھ پتہٕ رحم یی۔ لہذا کٔرِتھ چھِ دانٲیی یِہوٚے کہِ أمِس نفسَس دِمو نہٕ کانٛہہ تہِ موقعہٕ یہِ گرمی لگنُک۔ أمِس کَمہِ سۭتۍ چھِ گرمی لگان؟ لذیذ غذاہو سۭتۍ، تھٮ۪کنہٕ سۭتۍ، تکبر سۭتۍ، ریاکٲری سۭتۍ، بدکٲری سۭتۍ، عیش و آرام سۭتۍ۔ تِم تمام کامہِ یِمن زن منع چھُ کوٚرمُت قرآنِ پاکن، یِم نسا کٔرۍزیو نہٕ کینٛہہ۔ ییٚلہِ تِمو منٛز أسۍ کانٛہہ تہِ کٲم چھِ کران تہٕ أمِس سٲنِس سرپھس چھِ گرمی لگان تہٕ یہِ چھِ اَسہِ تِژھ ٹۄپھ لگاوان، اَسہِ چھُنہٕ انگٕے یِوان۔ یا أسۍ چھِ تِتھ کٲٹھۍ پتہٕ ہلاک گژھان، اللہ تعالیٰ بچٲوتن، أسۍ چھِ آسان موٗدمٕتۍ، مگر أسۍ چھِ دپان أسۍ چھِ زِندَے۔ ییٚمِس اِنسانس منٛز نہٕ اللہ تعالیٰ سُنٛد عشق آسہِ، نبی پاک صلی اللہ علیہ وسلمن ہُنٛد لول محبت آسہِ، سُہ چھُ مٔرِتھ، سُہ چھُیی نہٕ زِندٕ۔ سُہ ؤنۍتن کوٗتاہ تہِ پننِس پانس، بہٕ چھُس زِندٕ، مگر اے میانہِ دوستہٕ، خۄدا صٲبنہِ کُنہِ ذٔریعہٕ، سُہ چھُنہٕ زِندٕ کینٛہہ، سُہ چھُ مٔرِتھ۔ زِندٕ چھُ اِنسان تَمی ساتہٕ گژھان، ییٚمہِ ساتہٕ أمِس رہبر چھُ اَمہِ سِرٕچ باوتھ کران، تہٕ گژھان چھُ أمِس خۄداوندِ کریٖم سُنٛد شوق دِلس منٛز پٲدٕ، تٔمۍ سُنٛد محبت دِلس منٛز پٲدٕ، تہٕ تَمی ساتہٕ چھُ یہِ زِندٕ گژھان۔ پتہٕ کۭژاہ زندگی کرِ یہِ حٲصِل، یہِ چھُ أہنٛدِس محنتس پٮ۪ٹھ تہٕ اللہ تعالیٰ سٕنٛدِس فضلس پٮ۪ٹھ آسان دارمدار۔ باقٕے سلامت روٗزِو تُہۍ دوست، خۄشحال روٗزِو۔ تہٕ مےٚ دوٚپ تُہۍ تہِ کرناوہو یپٲرۍ ییٚمیُک نظارٕ، کیٛاہ خوٗبصوٗرت علاقہٕ چھُ۔ بہرحال، یہِ چھُ سورُے خوٗبصوٗرت علاقہٕ یوت۔ یَتھ چھِ اَپارِ اگر تۄہہِ یِوان آسہِ، اَتھ چھِ وَنان دۄدٕ کُٹھٮ۪ن تہٕ ہُم پتھر۔ زبردست یارِ وَن، سٮ۪ٹھٕے خوٗبصوٗرت، دِل چھُ اِنسانَس نِوان کٔڑِتھ زَن۔ تہٕ رۄب تھٲینو سلامت، خۄشحال روٗزِو، سلامت روٗزِو۔ بوٗزِو سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔